کیٚنٛہہ نفر ڈوٗرو آفسہِ پٮ۪ٹھ آیا کِنہٕ اسلام آباد پٮ۪ٹھ، تِمو لوگ تَمہِ دۄہ ہُہ کِہوے تھن پٮ۪ٹھ کَنۍ یہِ اَتھ نٮ۪برٕ کَنۍ یہِ أسۍ رٔسیٖو کَران چھِ سِگنَل۔ تہٕ بہرحال پَتہٕ گوٚو یہِ کیٚنٛہہ دۄہ باد خراب، تہٕ پَتہٕ ییٚلہِ مےٚ یِمن کَمپٕلینٹ کٔر تہٕ یِم آے، یِہُنٛد ٹیٖم آو، دوٚپُکھ أسۍ ہٮ۪کو نہٕ ہیوٚر کھٔسِتھ کیٚنٛہہ ہیوٚر، دوٚپُکھ اَسہِ نہ حظ چھَنہٕ یہِ چیٚٹ گٔمٕژ کیٚنٛہہ۔ یَتھ منٛز مین یِمن تَمہِ ساتہٕ یِم لوگ، تٔمِس چھُ ناو طاریق احمد شیخ، تہٕ تَمہِ ساتہٕ ییٚلہِ مےٚ تٔمِس فون کوٚر، تٔمۍ دوٚپ نیر حظ کر، کیاہ چھُے کَرُن، بہٕ نہ حظ چھُس مانان کَمپٕلینٹ وَمپٕلینٹ کیٚنٛہہ، بہٕ نہ حظ کھژے اور کیٚنٛہہ۔ مگر یہِ اوس سونٛچُن تَمہِ ساتہٕ أمِس نفرس ییٚمہِ لوگ، تہٕ بہٕ ہٮ۪کا صُبحن اور کھٔسِتھ کِنہٕ نہٕ۔ تَمہِ ساتہٕ کھوٚت، تَمہِ ساتہٕ ٲسۍ أسۍ پَنٕنۍ پونٛسہٕ رَٹٕنۍ تہٕ مۄکلووُن تھووُن لٲگِتھ۔ وٕنکیٚن ییٚمہِ ساتہٕ سٔروِس ہُنٛد ٹایم آو، تہٕ اسی لیے بہٕ چھُس سارنٕے رِکویسٹ کران تَمامَن یِم تہِ یِم جِیو لاگن جِیو فایبر، یِم لٲگِن نہٕ یہِ کیٚنٛہہ، کیازِ کہِ یِم چھِنہٕ پَتہٕ سٔروِس ذِمہٕ ہیٚوان کِہینۍ۔ اسی لیے سارنٕے رِکویسٹ، سارنٕے میٲنۍ وۄنۍ پَنٕنۍ نفر، پَنٕنۍ یِمن دِژ مےٚ پَنٕنۍ پَتہٕ ویجِس، تہٕ یِم کھٔتۍ بِچار اَدٕ، تہٕ یِم یِہٕنٛدۍ پَنٕنۍ نفر ٲسۍ تِمو دوٚپ أسۍ ہٮ۪کو نہٕ کھٔسِتھ کیٚنٛہہ۔ جاوید احمد، طاریق احمد شیخ، لانٛگ بیڈڈ مین، تہٕ تیوٗتاہ بے ایمان اِنسان، ییٚمۍ تَمہِ ساتہٕ ووٚن دوٚپُن فونَس پٮ۪ٹھ، دوٚپُن نیر حظ کر حظ کیٛاہ کَرکھ، بہٕ نہ حظ سہی ژےٚ ذِمہٕ دار کِہینۍ۔ اسی لیے اب میں ان کے خلاف کورٹ جاؤں گا انشاء اللہ تعالیٰ، یہ وعدہ رہا ان سے، جس میں جیو آفس ڈورو کو بھی پارٹی بناؤں گا، جیو آفس اننت ناگ کو بھی پارٹی بناؤں گا، امتیاز احمد ہارو ہے کوئی ان کا ہیڈ، ڈسٹرکٹ ہیڈ، اس کو بھی پارٹی بناؤں گا، جاوید احمد نینگرو ان کا ہیڈ ہے ایک، اس کو بھی پارٹی بناؤں گا، جو بھی ڈورو میں کنسرنڈ ان کا ہیڈ ہوگا اس کو بھی پارٹی بناؤں گا۔ تو تمام لوگوں سے، بالخصوص اننت ناگ ڈسٹرکٹ سے میں یہ تمام لوگوں سے ریکویسٹ کر رہا ہوں کہ وہ جیو فائبر کو بالکل بھی نہ لائے، کیونکہ یہ لوگ سروس کے وقت پھر مذاق بناتے ہیں، یہ بالکل ڈینائی کرتے ہیں سروس دینے کے لیے۔ تو ہم آپ سے یہی ریکویسٹ کریں گے لوگوں سے کہ ان کے جال میں نہ آ جائے، کیونکہ پہلے یہ تو لگاتے ہیں، اس کے بعد جو ہے سروس دینے سے انکار کر رہے ہیں۔